پاپا، تَلہٕ اَتہِ دِ کینٛہہ۔ مےٚ اوس گژھُن چکرس دوستن سۭتۍ۔ سٲری دوس ہا گٔے پہلگام، نِشاط، گُلمرگ۔ میانٮ۪ن دوستن منٛز ہا چھُس بٕے یوت آسان فقیٖر سٕنٛدۍ پٲٹھۍ۔ تُہۍ نہ چھِو نہٕ زانٛہہ مےٚ دِوان پننہِ مرضی سۭتۍ کُن گژھنہٕ تہٕ نہ کینٛہہ کرنہٕ۔ گوٚبرا، چٲنۍ دوس ہا چھِ أمیٖر مالٮ۪ن ہٕنٛدۍ شُرۍ۔ تِمن ہا چھُ تیُتھُے تنخواہ تہِ، آرام تہِ چھُکھ تیُتھُے۔ گوٚبرا، ژےٚ پَیی چھے، چون مول چھُ مزدوٗرۍ دۄہ کران تہٕ گرٕ پکناوان مُشکِلی سۭتۍ۔ أسۍ ہا دِمہٕ ہاوے ژےٚ پرٛٮ۪تھ کُنہِ جایہِ گژھنہٕ۔ ژٕے سون اولاد چھُکھ، مگر آز نہ چھِنہٕ تِتھۍ حالات کِہیٖنۍ۔ آز نہ چھِنہٕ حالات ٹھیٖک کِہیٖنۍ۔ وٕچھان چھُکھ نا، کیٛاہ چھُ گژھان کٔشیٖرِ منٛز؟ آز نہ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ بھروسہٕ تہِ کِہیٖنۍ، نہ چھُ یقیٖنٕے۔ بیٚیہِ تہِ اگر پونٛسہٕ آسہٕ ہن بچان کینٛہہ تہٕ دِوان آسہٕ ہاوے، مگر مےٚ ہا چھُ پٮ۪وان وۄزُم کرُن۔ تنخواہ نہ چھُنہٕ تیوٗتاہ۔ وَلہ، آز زن گوٚوُکھ نہٕ پِکنِک، بیٚیہِ کُنہِ ساتہٕ ہا گژھکھ۔ بہٕ ہا کرٕ پونٛسہٕ جمع۔ پیٛارٕ تھوڑا دۄہن، دۄن ژۄن دۄہن پیٛارٕ، پتہٕ ہا گژھکھ۔ ہے، ژٕ ہا چھُکھ دۄہے کران یی، دۄہے ہا چھُکھ ژٕ کران یی۔ موج، سۄ تہِ چھےٚ یِژھٕے۔ فون اکھ منٛجومو، تتہِ تہِ اوٚنمو MIیُک فون۔ I phone اگر انہٕ ہا، کیٛاہ گژھی؟ ہاں، میانٮ۪ن سارنٕے دوستن ہا چھِ بٔڑۍ بٔڑۍ فون، گاڑِ، بایکہٕ۔ تُہۍ چھِو نہٕ مےٚ واتان تہِ کِہیٖنۍ نہٕ۔ اَمہِ کھۄتہٕ اوس مےٚ مَرنُے بہتر۔ بہٕ نیرٕ وۄنۍ، بہٕ درٛاوُس۔ بیٚہو، ییٚلہِ مےٚ فون کٔرِو، بہٕ یِمہٕ پانَے۔ بہٕ گژھٕ چکرَس، ییٚمہِ ساتہٕ مےٚ یُن آسہِ، بہٕ یِمہٕ تَمہِ ساتہٕ۔ بیٚہو، مےٚ کٔرۍزیو نہٕ فون وون ٹوٹلی کِہیٖنۍ نہٕ۔ ہاے میٛانہِ خۄداے، پَنٕنۍ کِنۍ یہِ تہِ چھُس ہٮ۪کان کٔرِتھ، تہِ چھُس کران أمِس اولاد سٕنٛدِ موٗجوٗب۔ مگر تَمہِ پَتہٕ تہِ چھُنہٕ یہِ سونٛچان نہ سَمجھان زِ کیٛاہ پَزِ کَرُن۔ بالینگ لٔڑکہٕ گوٚو، راتھ تام ٲسۍ پالان أسۍ، آز تہِ چھِس پالان، مگر یاد چھُس نہٕ روزان کِہیٖنۍ۔ خبر کمن دربدر لڑکن سۭتۍ لوٚگ یہِ۔ یہِ چھُ تِہُنٛدُے آسان وَنان۔ میٛانہِ خۄدایا، پننُے رحم کرُس، یا تہِ مہ بناو غریٖب کٕہٕنۍ تہِ، نتہٕ مہٕ دِن یُتھ اولاد کٲنٛسے، یُتھ نافرمان اولاد مہٕ دِن نتہٕ کٲنٛسے۔ میٛانہِ خۄدایا، پننُے رحم کٔرزِ۔ شاہد، کیٛاہ دٔلیٖل؟ ژےٚ کیٛازِ چھُ موڈ خراب تھوٚمُت؟ خٲرٕے چھا؟ آزے پِکنِک چھُ گژھُن، آز تہِ چھُ موڈ تھوٚمُت خراب کٔرِتھ۔ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ وَن کیٛاہ دٔلیٖل؟ یوٗتاہ اُداس کیٛازِ چھُکھ؟ ہے، کِہیٖنۍ نا۔ مٲلِس ہا منٛجَم پونٛسہٕ، دوٚپمَس چکرَس چھُ گژھُن۔ تٔمۍ ہا لٲگۍ تورٕ ناٹک کَرٕنۍ۔ دوٚپُن، "پیار زٕ ترٛےٚ دۄہ۔" مےٚ دوٚپُس، "بِہِو تُہی، بٕے نیرٕ۔" مےٚ نہ چھُنہٕ فِکرے تَران، زَن ہا چھُس بہٕ تِمَن وورَن نیٚچوٗ، تَمہِ آیہِ چھِ تِم مےٚ قدٕر کَران۔ تِم نہ چھِنہٕ کِہیٖنۍ دِوان۔ فون موٚنٛگمَکھ، سُہ تہِ اوٚنُکھ نہٕ کِہیٖنۍ نہٕ۔ وۄنۍ اَنہٕ ہا نا یارٕ، وۄنۍ دِیہ نا پونٛسہٕ، بہٕ گژھٕ ہا چکرَس۔ تَتھ تہِ چھِ وَنان، "اَسہِ چھِنہٕ پونٛسَے یارٕ۔" کیٛاہ یوٗت تہِ نہ چھُنہٕ آسان۔ تہ بیٚکلا، یِہوٚے غم چھُے ژےٚ ہیوٚتمُت۔ ہاں؟ مہ بر غم، آز اوٚن مےٚ مال واریاہ، آز ہا کرو أسۍ اٮ۪نجاے، بوٗزتھا؟ ترٛاو یہِ اُدٲسی وُدٲسی ییٚتہِ، أسۍ ہا نیرو، أسۍ ہا گژھو چکرس، بوٗزتھا؟ مہ روز وۄنۍ اُداس وُداس کِہیٖنۍ، گژھ خۄش، پکھ کھس گاڑِ یپٲرۍ، أسۍ ہا نیرو۔ دوٚپمو حظ، شاہد صٲب کیٛازِ اوس شور لٲگِتھ؟ کیٛاہ اوس وَنان؟ خٲرٕے اوسا؟ سُہ کوٚت گوٚو؟ سُہ درٛاو آز مےٚ وَننہٕ بغٲرٕے، سُہ کوٚت گوٚو؟ سُہ حظ درٛاو، دَپان اوس، چکرس چھُم گژھُن، پونٛسہٕ دِ کینٛہہ۔ مےٚ نہ حظ ٲسی، بہٕ کیٛاہ دِمہٕ ہَس؟ مٔزوٗر کٔرِتھ چھُس گرٕ پکناوان مُشکِلی سان۔ دوٚپمَس، "پیار دۄہ زٕ ژور۔" مونُن نہٕ کِہیٖنۍ۔ دوٚپُن، "مےٚ کٔرۍزیو نہٕ فون وون ٹوٹلی کِہیٖنۍ۔" دوٚپُن، "ییٚمہِ ساتہٕ مےٚ یُن آسٮ۪م، تَمہِ ساتہٕ یِمہٕ بہٕ گرٕ۔" اَدٕ وۄنۍ کیٛاہ بہٕ پَنُن پان ژھٕنہٕ ہا کٕنِتھ تہٕ تٔمِس دِمہٕ ہا پونٛسہٕ، سُہ گژھِ ہا چکرَس؟ ییٚلہِ آسان چھُم وقتہٕ وِزِ، تَمہِ ساتہٕ چھُسَس نہ دِوان۔ ییٚلہِ نہٕ سُہ آز تہِ سَمجھِ میٛٲنۍ کَتھ، مٲلۍ سٕنٛز کَتھ، ییٚلہِ نہٕ سُہ یوٗتاہ بوٚڑ گژھِ تہٕ سَمجھِ، پَتہٕ کَر سَمجھِ؟ اَدٕ تٔمۍ سٕے پَے چھِ گَرٕچ حالت سٲلِم، تَمہِ پَتہٕ تہِ چھُنہٕ سُہ کَتھ سَمجھان۔ بہٕ کیٛاہ ہٮ۪کَس کٔرِتھ؟ دوٚپنَم پٮ۪ٹھٕ، ییٚمہِ ساتہٕ مےٚ مرضی گژھِ، تَمہِ ساتہٕ یِمہٕ بہٕ۔ وۄنۍ تہِ کیٛاہ کَرٕ ہا بہٕ؟ تٔمۍ حظ ووٚن نہٕ آز مےٚ تہِ کِہیٖنۍ۔ واے میٛانہِ خۄداے، کِتھ کٲٹھۍ چھُ نیران سُہ وَننہٕ بغٲرٕے؟ اگرے وَنہِ ہا، کیٛاہ گژھِ ہا تٔمِس؟ مےٚ تہِ روزِ ہا دِل ڈَنٛجہِ، بہٕ تہِ روزٕ ہا آرام سان گَرِ۔ سُہ حظ ییٚلہِ مےٚ وَننہٕ بغٲرٕے چھُ نیران، بہٕ نہ چھَس نہٕ ہٮ۪کان سکوٗنَس منٛز روٗزِتھٕے۔ بہٕ چھَس دَپان، وۄنۍ گوٚژھُس نہٕ کینٛہہ گژھُن۔ خۄدا رٔچھِن، خۄدا کٔرِنَس پَنٕنۍ حِفاظت۔ واے، کِتھ کٲٹھۍ روٚچھ اَسہِ سُہ نیٚچوٗ، کِتھ کٲٹھۍ کوٚر اَسہِ یہِ اولاد بوٚڑ پَنُن۔ مگر وۄنۍ چھُ اَسہِ یِہوٚے، یِہوٚے چھُنہٕ سٲنۍ، سَمجھان چھُنہٕ یہِ کِہیٖنۍ تہِ سون۔ أمِس چھےٚ سٲلِم پَے، مگر تَمہِ پَتہٕ تہِ چھُ یہِ باقیَن پنٛنٮ۪ن دوستَن وٕچھان۔ دَپان چھُ، تِمَن چھُ تہٕ مےٚ تہِ گوٚژھ آسُن۔ واے میٛانہِ خۄداے، کیٛاہ کَرو أسۍ أمِس اولادَس؟ پُشرٲیِو حظ رۄبَس، اِنشاء اللہ، سُہ حظ آسہِ گوٚمُت دوستَنٕے سۭتۍ۔ سُہ حظ آسہِ ٹھیٖک اِنشاء اللہ، مہ ہیٚیِو غم تُہۍ کِہیٖنۍ۔ وۄنۍ مےٚ باسان، بہٕ ہٮ۪مہٕ کٲنٛسہِ تانٮ۪تھ وۄزُم رۄپیہِ ساس کھنٛڈ تہٕ کَرَس ٹرٛانسفر۔ بہٕ کَرناوَس کٲنٛسہِ کَٹیرَس اَتھِ اَپٲری ٹرٛانسفر۔ توتہِ کَرِ عٲش، توتہِ کَرِ چَکر کَرِ، توتہِ دَپہِ نہ مٲلۍ ترٛٲیِم پونٛسہٕ۔ وۄنۍ تہِ کیٛاہ کَرٕ؟ اگرے آسہٕ ہم چَندَس، بہٕ دِمہٕ ہَس ییٚتھٕے۔ ؤلِو وۄنۍ وٕچھٕ بہٕ أتھی کٲنٛسہِ ما آسَن۔ پَتہٕ کَرٕ کُنہِ دۄہ مٔزوٗرۍ دۄہ تہٕ والہٕ سُہ قرضہٕ تہِ نَکھٕ۔ ؤلِو تہٕ بِہِو آرام سان، مہ ہیٚیِو ٹٮ۪نشَن۔ ؤلِو بہٕ ترٛاوَس پونٛسہٕ، پَتہٕ کَرناوَس فون۔ کینٛہہ چھُنہٕ، اگر فون تُلُن، اِنشاء اللہ تُلہِ پَتہٕ سُہ فون، مہ ہیٚیِو ٹٮ۪نشَن۔ تُلِو، روٗزِو آرام سان۔ أکیٛاہ بہٕ نیرٕ اوٗرۍ، بہٕ کَرٕ گۄڈٕ أہٕنٛزٕے کٲم۔ السلام علیکم مولوی صٲب۔ مولوی صٲب، مےٚ حظ چھُم نیٚچوٗ، سُہ نہ حظ چھُنہٕ یورُک بوزان کِہیٖنۍ تہِ۔ سُہ حظ چھُ گژھان دۄن دۄہَن خٲطرٕ گَرِ نیٖرِتھ۔ أکِس دۄہَس خٲطرٕ شامَن چھُ دَپان، بہٕ گژھٕ چَکرَس۔ پَتہٕ نہ حظ چھُنہٕ پانٛژَن پانٛژَن، شٮ۪ن شٮ۪ن دۄہَن گَرَے یِوان۔ أسۍ نہ حظ چھِنہٕ ہٮ۪کان تٔمِس وۄنۍ ؤنِتھ تہِ کِہیٖنۍ۔ سُہ حظ چھُ واپَس وَسان اَسہِ۔ اَسہِ حظ روٚچھ سُہ لۄکٹہِ پٮ۪ٹھٕ۔ خوٗن دیُت اَسہِ تٔمِس پَنُن، دۄد دیُت مےٚ تٔمِس پَنُن۔ اَسہِ اوس نہٕ پانَس آسان کھٮ۪ن کِہیٖنۍ نہٕ، مگر سُہ کھیٛانو تہٕ چانو، سُہ پَرنو۔ تٔمۍ حظ ترٛوو پَرُن تہِ وۄنۍ أتھٕے۔ سُہ حظ لوٚگ خبر کَمَن لٔڑکَن سۭتۍ، خبر کَمَن خراب لٔڑکَن سۭتۍ۔ سُہ نہ حظ چھُنہٕ اَسہِ مُجرٲہی دِوان ٹوٹلی کِہیٖنۍ۔ وۄنۍ کٔرِو حظ دُعا، دُعا کٔرِو حظ، اَسہِ یی ہا پَنُن سُہ نیک تہٕ صالح اولاد واپَس۔ اے میٛانہِ گوٚبرا، پرٛٮ۪تھ کانٛہہ اکھ چھُ پننہِ وتہِ نِش ڈلان، پرٛٮ۪تھ کٲنٛسہِ أکِس چھِ غلطی گژھان۔ یہِ چھَنہٕ بٔڑ کتھ کٕہٕنۍ۔ البتہ یُس تتھ غلطی پٮ۪ٹھ ڈٔٹِتھ روزان چھُ تہٕ واپس چھُنہٕ یِوان صحیح وتہِ پٮ۪ٹھ کِہیٖنۍ، سُہ چھُ تباہ و برباد گژھان۔ بہٕ کرٕ تُہنٛدِس حقس منٛز دُعا، مگر مٲلِس ماجہِ ہُنٛد دِل دُکھاوُن، تتھ چھُ پٮ۪وان زیوٗٹھ سفر پتہٕ تُلُن۔ بہٕ کرٕ تٔمۍ سٕنٛدِ موٗجوٗب دُعا، مگر تٔمِس چھِ آزمٲیشہِ منٛز وۄنۍ اُترُن۔ تُہنٛدِس نصیٖبس منٛز وسہِ وۄنۍ آزمٲیش اکھ بٔڑ بار، بوٚڑ بار سفر چھُ تٔمِس تُلُن۔ مہ ہیٚیِو ٹٮ۪نشن، انشاء اللہ اکھ دۄہ واتہِ، ییٚمہِ ساتہٕ سُہ واپس تِتھَے کٲٹھۍ یی تُہنٛدٮ۪ن قدمن تل، یِتھ کٲٹھۍ زن سُہ اوس آسان تُہنٛدِس آنٛگنس منٛز بچپنس منٛز گِنٛدان۔ مہ ہیٚیِو ٹٮ۪نشن۔ اسحاق صٲب، بہٕ حظ آیوس تۄہے نِش۔ مےٚ حظ ٲس تۄہہِ نِش کَتھِ رژھا کَرٕنۍ۔ تۄہہِ چھُو حظ پَے، سُہ تُہُنٛد کَٹیر چھُنہ، تُہُنٛد حظ نیٚچوٗ، سُہ حظ چھُ آز تِمَن خراب لونڈَن سۭتۍ پَکان، تِمَن خراب لونڈَن سۭتۍ پَکان۔ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان ؤنِتھ تہِ کِہیٖنۍ، بہٕ حظ چھُس شرمنٛدٕ پانَے گژھان۔ بوٗزوٕ حظ، راتھ حظ ٲسۍ تِم راتَس، سانہِ ہمسایَن چھُنہ سُہ کَٹیر لٔڑکہٕ، سُہ حظ، یِم حظ تِم أمیٖر نفر چھِ، تِہِنٛدے اوس سُہ راتَس، تِمَن حظ اوس راتَس فُل میوٗزِک چَلان۔ اَدٕ تیٖژاہ کرٛٮ۪کہٕ آسہٕ تَتہِ گژھان۔ گاڑِ منٛز چھُ سُہ آسان، تٔمِس دوستہٕ سٕنٛز کٔمِس تام سٕنٛز گٲڑۍ چھَس، سِگریٹ ہنا چھَس آسان اَتھَس کٮ۪تھ۔ بہٕ چھُس دَپان، تٔمۍ نہ حظ تھوٚو نہٕ چانہِ عزتُک خیالا کِہیٖنۍ تہِ۔ ہاں، سُہ حظ اوس نٮ۪مازَس پانٛژھ وقت پَران، اچانک کیٛاہ گوٚو تٔمِس یہِ؟ ہاں؟ علی محمد صٲب، ییٚلہِ أکِس مٲلِس، أکِس غریٖب مٲلِس بٔنِتھ چھُنہٕ حظ یِوان، تیٚلہِ حظ چھُ اَکے ساتہٕ یِوان۔ سُہ حظ چھُ سٮ۪ٹھاہ لاچار گژھان۔ بہٕ حظ چھُس ہٮ۪کان کینٛہہ کٔرِتھ تہِ کِہیٖنۍ۔ پَنٕنۍ کِنۍ چھُس سٮ۪ٹھاہ کوٗشِش کَران تٔمِس سَمجھاونٕچ، مگر سُہ نہ حظ چھُنہٕ سَمجھٲنی۔ مےٚ نہ حظ چھُنہٕ فِکرے تَران تٔمِس سۭتۍ کیٛاہ سَپدیو یہِ۔ سُہ حظ اوس آسان صُبحٲے سُلے درٛامُت نٮ۪ماز پَرنہِ مسجد پٮ۪ٹھ۔ شامَن یوٚتَن تام نہٕ سارے نٮ۪ماز مۄکلایہِ ہا، توٚتَن تام نہ حظ اَژِ ہا نہٕ گَرٕ کِہیٖنۍ تہِ۔ تعلیٖم حظ اوس آسان گَرِ کَران، پَران اوس آرام سان، قرآن شریٖف اوس پَران، درسگاہ اوس گژھان۔ مگر اچانک گوٚو تٔمِس خبر کیٛاہ، مےٚ نہ حظ چھُنہٕ فِکرے تَران۔ سُہ حظ لوٚگ یِمَن غلط کامٮ۪ن کُن۔ تٔمِس حظ چھِ آسان صرف شرارت۔ بہٕ حظ چھُس دَپان، بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان کینٛہہ کٔرِتھ تہِ وۄنۍ کِہیٖنۍ۔ ہے اسحاق صٲب، مےٚ حظ پانَس چھِ پَے، تُہۍ کیٛاہ ؤنِو مےٚ؟ ہاں، مےٚ پانَس چھِ پَے، بہٕ ییٚمے گامُک چھُس، مےٚ چھِنہ تُہٕنٛز سٲلِم پَے۔ مےٚ سُہ پانَس کھۄنہِ چھُ روٚچھمُت۔ ہاں، سُہ راتھ تام اوس دوٗرِ کران سلام، کَلہٕ اوس بۄن کُن تھٲیِتھ سلام کران۔ منٛدچھ ٲس تٔمِس گژھان، شرم ٲس تٔمِس منٛز، حیا اوس تٔمِس منٛز۔ مگر آز حظ چھُ سُہ مےٚ بٕتھِ کَنۍ نیران برونٛٹھ کِنۍ سِگریٹ دام چٮ۪وان چٮ۪وان۔ بہٕ حظ چھُس پانہٕ گژھان شرمنٛدٕ۔ بہٕ چھُس دَپان، اسحاق صٲبُن نیٚچوٗ، تِم تہِ یِم حرکتہٕ کران۔ مےٚ نہ حظ چھُنہٕ یقیٖنٕے گژھان۔ بس حظ، بہٕ حظ آیوس تۄہے نِش، بہٕ اوسُس دَپان، بہٕ یِمہٕ تۄہے نِش، بہٕ ژھٕنو تۄہہِ یہِ ؤنِتھ۔ یہِ دٔلیٖل چھِ اَصلَس منٛز۔ مگر مےٚ نہ حظ ٲس پَے کہِ تٔمۍ چھُنہٕ تۄہہِ تہِ وٕچھمُت کِہیٖنۍ، سُہ چھُنہٕ تۄہہِ تام تہِ تھاوان کِہیٖنۍ۔ چلو وۄنۍ، اللہ تعالیٰ أنِنَس سیٚزِ وَتہِ پٮ۪ٹھ واپَس۔ بہٕ ہٮ۪کَس یِہوٚے دُعا کٔرِتھ۔ جناب، کیٛاہ وَنو تۄہہِ بہٕ؟ مےٚ حظ گٔے پَنٕنۍ زِندگی مٔزوٗرۍ کَران تہٕ گَرٕ پالان۔ سُہ نیٚچوٗ پولُم، یہِ حظ چھُ مول پَنُن عزت بَناوان تہٕ میٛٲنِس نیٚچوِس ہی شُرۍ چھِ پنٛنِس مٲلۍ سُنٛد عزت ژھٕنان وٲلِتھ۔ بہٕ نہ حظ ہٮ۪کَس نہٕ وۄنۍ ؤنِتھ تہِ کِہیٖنۍ۔ وۄنۍ چھُس اللہ تعالیٰ ہٕے، یُس پنٛنِس سیٚزِ وَتہِ پٮ۪ٹھ اَنٮ۪س واپَس۔ بہٕ کیٛاہ حظ ہٮ۪کَس کٔرِتھ؟ أسۍ حظ چھِس تَمہِ پَتہٕ تہِ دُعا ہٕے کَران، سانہِ دِلہٕ منٛز کیٛاہ نیرٮ۪س بیٚیہِ؟ مٲلِس ماجہِ ہِنٛدِ دِلہٕ منٛز اگرَے بد دُعا نیرٮ۪س، سُہ حظ گژھِ تباہ و برباد۔ أسۍ حظ چھِس اَمے موٗجوٗب وۄنۍ دُعا ہٕے کَران۔ وۄنۍ کٔرِنَس اللہ تعالیٰ پَننُے سایہِ، پَننُے سایہِ کٔرِنَس۔ بہٕ نہ حظ چھُس ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ لاچار گوٚوُس بہٕ، لاچار۔ یا، مےٚ وَن تہٕ پوٚز، مےٚ ما یِوان سِگریٹ مُشُک وُشُک؟ ہاں؟ ییٚلہِ مےٚ مٲلِس یا ماجہِ یی مُشُک، بہٕ ہسے کھوژان واللہ۔ اگر تِمن مُشُک آو نا، تِم ہا مارن مےٚ، تِم ہا دِن مےٚ چوب۔ گۄڈٕ ہا چھِنہٕ تِم وَنان کِہیٖنۍ نہٕ، وۄنۍ ہا چھِ مےٚ پانسٕے نِش تھوڑا بہت یہِ گژھان۔ گۄڈٕ ہسا بہٕ روبٕے یوت کران تِمن واللہ۔ مگر تَمہِ پَتہٕ ییٚلہِ تِم وٕچھن وۄنۍ سِگریٹ مُشُک اورٕ یورٕ، چھُنہ مُشکِلٕے گژھان پَتہٕ۔ بیٚیہِ وَن تہٕ مےٚ کَتھ، آز ہا چھُ مےٚ ٹٮ۪نشَن، آز حظ بہٕ کُنہِ سٕے زٔنِس، حظ چھُم واپَس گژھُن گَرٕ دۄیہِ ہفتہٕ بعد۔ وۄنۍ دِتہٕ اَتہِ مالا والا کینٛہہ۔ بہٕ کَرٕ گَرِ پَتہٕ شامَن، بوٗزتھا؟ بہٕ حظ چھُس ختم آز، ژےٚ پَیی چھے، یَنہٕ پٮ۪ٹھ مےٚ ٹٮ۪نشَن ووٚتھ، تَتہِ پٮ۪ٹھ ہا گوٚوُس بہٕ خراب۔ اگر نہٕ مےٚ ژٕ یار آسہٕ ہَکھ نا سۭتۍ، بہٕ آسہٕ ہا مۄکلیومُت، مےٚ آسہِ ہا خبر کَر سیوٗسایڈ کوٚرمُت، بہٕ آسہٕ ہا موٗدمُت خبر کَر، بوٗزتھا؟ وۄنۍ دِتہٕ مالا والا کینٛہہ، توتہِ روزٕ بہٕ راتَس سیٹ۔ اَہَنہٕ یارٕ، مال یَوٕ اوسُے نہٕ کِہیٖنۍ، ییٚمہِ ساتہٕ پِکنِک گٔے، تَمہِ ساتہٕ تہِ اوٚن مےٚ پانَے۔ وٕچھِ، مےٚ چھِ پَے مےٚ چھُ مول أمیٖر، مگر بہٕ ما یِمَے ژےٚ دۄہَے دۄہَے مُفتٕے ہٮ۪تھ۔ ژےٚ چھِ کُنہِ ساتہٕ پَنٕنۍ پونٛسہٕ تہِ اَنٕنۍ، بوٗزتھا؟ بہٕ ہٮ۪کَے نہٕ دۄہَے دۄہَے ژےٚ یِتھ کٲٹھۍ دِتھ۔ یہِ دوستٲنی تہِ ہا گٔے پوٚزُے، بوٗزتھا؟ مگر یِمَن نِش بہٕ رَٹان چھُس نا، تِمَن چھِ مےٚ پونٛسہٕ پٮ۪وان دِنۍ۔ اسی لیے چھُسَے وَنان، پونٛسَن ہُنٛد جُگاڑ آس وۄنۍ کَران۔ بہٕ ہٮ۪کَے نہٕ دۄہَے دۄہَے بَکار یِتھ۔ اگر نیُن چھی نا، اٮ۪م پے کَرنٲیزِ پونٛسہٕ۔ رَٹھ، وٕنکٮ۪س دِمَے بہٕ یِتھَے کٲٹھۍ، مگر شام تام گژھن مےٚ پونٛسہٕ واتٕنۍ، بوٗزتھا؟ شام تام کٔرۍزِ مےٚ پونٛسہٕ ٹرٛانسفر۔ مےٚ ؤنۍزِ نہٕ پَتہٕ یہِ دَنٛدَکھ کِہیٖنۍ، بہٕ مانَے نہٕ۔ اگر نہٕ پونٛسہٕ دِتۍ نا، بہٕ یِمَے ڈایریکٹ مٲلِس نِش۔ دَپَس، یارٕ، یِتھ کٲٹھۍ دادی مےٚ یہِ پونٛسہٕ۔ بوٗزتھا؟ وٕنکٮ۪س چھُسَے بہٕ دوستٲنی لحاظَس منٛز تھوڑا بہت لحاظے وٕچھان ژےٚ، مگر پَتہٕ مانَے نہٕ بہٕ کِہیٖنۍ تہِ۔ اے میانہِ رۄبا، میانہِ بڑِ پاک پروردگارا، ژٕے چھُکھ ہر چیٖزس پٮ۪ٹھ قٲدِر۔ چٲنسٕے اتھس منٛز چھِ سٲلِم حکوٗمت۔ ژٕے چھُکھ پرٛٮ۪تھ کُنہِ مٲلِک، چھُکھ ژٕے پرٛٮ۪تھ کُنہِ چیٖزُک، اِنسانن ہُنٛد، جِنن ہُنٛد، جانورن ہُنٛد۔ میانہِ پاک پروردگارا، أمِس لڑکہٕ کٹیرِ سٕنٛز قسمتُک کھیل چھُ شروٗع گوٚمُت۔ میانہِ پاک پروردگار، مگر أمِس دیٖزِ نہٕ اتھ منٛز زیادٕ گِرنہٕ کِہیٖنۍ تہِ۔ مےٚ چھُے ژےٚ کُن دُعا کہِ یہِ أنۍزٮ۪ن پننِس مٲلِس ماجہِ کُن واپس۔ تِمن چھُنہٕ أمِس بغٲر کٕہٕنۍ تہِ سہارٕ۔ تِم حظ ہٮ۪کن نہٕ أہنٛدِ بغٲر روٗزِتھ کِہیٖنۍ۔ تِمو حظ چھُ یہِ روٚچھمُت۔ تِمو چھُ یہِ روٚچھمُت خوٗنہٕ سۭتۍ، جِگرٕ پننہِ سۭتۍ، محنت مزدوٗرۍ کٔرِتھ چھُکھ روٚچھمُت۔ میانہِ پاک پروردگارا، یہِ أنۍزٮ۪ن واپس، واپس أنۍزٮ۪ن پننِس مٲلِس ماجہِ کُن۔ ہتا میانہِ شوٗشا سمیٖر صٲبا، ژٕ آوکھا لٔجیا پنٕنۍ موج بلاے؟ ژٕ کتہِ اوسُکھ ییٖتہن دۄہن؟ أسۍ ہا ٲسِتھ ژٕ ژھانڈان ییٖتہن دۄہن۔ 2 ہفتہٕ بعد ہا آوُکھ ژٕ گرٕ۔ تمہِ ساتہٕ تہِ ہا ژوٚلُکھ روٗشِتھ۔ یِتھ کٲٹھۍ چھا گژھان؟ چھا گژھان یِتھ کٲٹھۍ؟ ژٕے وَن تہٕ۔ توتہِ پرٛژھِ ہا تمہِ ساتہٕ مےٚ موجے، بہٕ ہا نیرٕ۔ مےٚ تہِ روزِ ہا دِل ڈنٛجہِ۔ مگر أڑِس رژھِ پرٛژھُتھ نہٕ ژےٚ مےٚ، بہٕ ہا نیرے موجے۔ ژٕ چھُکھ نہ میون تہِ سونٛچان کِہیٖنۍ، نہ چھُکھ تٔمِس مٲلۍ سُنٛد سونٛچان کینٛہہ۔ کیٛاہ چھُکھ ژٕ یہِ کران؟ یہِ نا پَزِ، یہِ نا پَزِ، یہِ نا چھُنہٕ جان گژھان کِہیٖنۍ تہِ۔ تو لَگہِ ہا بَلاے، ژےٚ کیٛاہ أچھَن دٔلیٖل؟ ہاں، ژےٚ خبر کیٛاہ دٔلیٖل گٔمٕژ أچھَن، یہِ کیٛاہ چھُے گوٚمُت؟ ژےٚ کیٛاہ تام وَجہِ چھے أچھ گٔمژٕ، پھۄکھ کھوٚتمُت أچھَن؟ خٲرٕے چھُ یا بہٕ ما یِمَے ڈاکٹرَس نِش سۭتۍ؟ ہے، کیٛاہ آسٮ۪م أچھَن؟ کیٛاہ؟ مےٚ کیٛاہ چھُ أچھَن؟ ژٕ کیٛاہ چھَکھ مےٚ یہِ وَنان؟ ہاں؟ مےٚ نہ چھُنہٕ کِہیٖنۍ أچھَن، بوٗزتھَے؟ بہٕ چھُس ٹھیٖک، مےٚ چھُنہٕ ڈاکٹرَس واکٹرَس گژھُن کِہیٖنۍ، بوٗزتھٕ؟ یہِ چھُ وُنہِ أنٛدر، بہٕ اوسُس نا ییٖتہن دۄہَن اوسُس نا اوٗرۍ، پِکنِک اوسُس نا، دٮ۪ماغ چھُے نا ژےٚ؟ پِکنِکَے اوسُس، آسٮ۪م نا یہِ تہٕ أچھَن، اَدٕ کیٛاہ آسٮ۪م؟ مےٚ چھُنہٕ کُنُے گژھُن، نہ چھُ مےٚ ڈاکٹرَس گژھُن، بہٕ کھوٚتُس ییٚکیٛاہ کَمرَس منٛز، کھَسہٕ بہٕ ہیوٚر، بہٕ بیٚہمہٕ تٔتتھٕے، بوٗزتھا؟ مےٚ چھُنہٕ کُنُے گژھُن۔ بیٚیہِ زَن مےٚ اورٕ آوُس بہٕ یوٗتاہ دۄہہِ بعد، ژٕ آیَکھ مےٚ اَمے ساتہٕ بٕتھِ، مےٚ ما آس بٕتھِ یِوان، بوٗزتھَے؟ موجا، مےٚ ما آس بٕتھِ یِوان، مےٚ کھسہِ کُنہِ دۄہ شرارت، بہٕ ژھٕنَتھ مٲرِتھ۔ روز سایڈَس، روز سایڈَس، مَہ سَتاو مےٚ وٕنکٮ۪س، دِ مےٚ ہیوٚر کھَسنہٕ۔ ہتا واے میانہِ خۄداے، کیٛاہ چھُ مےٚ یہِ اولاد کران؟ کِتھ کٲٹھۍ رٔچھ مےٚ یہِ، کِتھ کٲٹھۍ پولُم؟ مگر آز وٕچھ کِتھ کٲٹھۍ چھُ مےٚ یہِ دَکہٕ دِوان۔ اَمہِ کھۄتہٕ ٲس مےٚ موتٕے وٕچھُن بہتر۔ مگر پننِس اولاد سُنٛد یہِ دَگہ تہٕ یہِ دَکہٕ اوسُم نہٕ وٕچھُن کِہیٖنۍ تہِ۔ یہِ چھُم نہٕ برداش گژھان۔ یُس اولاد یِمو اَتھو سۭتۍ پولُم تہٕ یوٗتاہ بوٚڑ کوٚرُم، آز چھُم سُے دِوان تِموٕے اَتھو دَکہٕ۔ کِتھ کٲٹھۍ گژھِ مےٚ برداش؟ کِتھ کٲٹھۍ گژھٮ۪م برداش؟ واے میانہِ خۄداے، کیٛاہ چھُ یہِ اولاد مےٚ سۭتۍ کران؟ دوٚپمَے، دوٚپمَے، کوٚت گوٚو یہِ اَڑٕ ژوٚٹ؟ یہِ آو نا وٕنہِ تہِ گَرٕ؟ یہِ آو نا وٕنہِ تہِ گَرٕ؟ دوٚپمَے، ییٚمِس اَڑٕ ژٔٹۍ سٕنٛز ژےٚ فِکِر ٲسٕے نا ییٖتہَن دۄہَن کہِ سُہ کوٚت گوٚو؟ سۄے چھُ محلَس منٛز، گامَس منٛز سون ناو منٛدچھاوان۔ سۄے چھُ سون عزت آبروٗ سُہ وٲلِتھ ژھٕنان، بوٗزتھَے؟ سُہ چھُ عٲش کران تٔتھۍ سۭتۍ سۭتۍ، وول تٔمۍ سون سٲلِم ناو منٛدچھٲے تٔمۍ سٲرسٕے۔ تٔمۍ سٕے اَڑٕ ژٔٹۍ سٕنٛز فِکِر ٲس ہے ژےٚ؟ کوٚت گوٚو سُہ اَڑٕ ژوٚٹ؟ وَن مےٚ، کوٚت گوٚو سُہ؟ بہٕ ترٛاوَن نہٕ سُہ آز کینٛہہ، آز ژھٕنَن سُہ بہٕ مٲرِتھ۔ سُہ ژھٕنَن بہٕ سیوٚدُے آز مٲرِتھ۔ وَن ژٕ مےٚ، سُہ اَڑٕ ژوٚٹ گوٚو کوٚت؟ دوٚپمو حظ، خٲرٕے چھا؟ تُہۍ نَے زٕہٕنۍ یِتھ کٲٹھۍ شور لاگان تہٕ کرٛٮ۪کہٕ دِوان۔ ہاے میٛانہِ خۄدایہِ، ہاٹَس ؤژھٕم تھَر۔ دوٚپمو حظ، سُہ حظ آو، سُہ حظ کھوٚت ہیوٚر۔ تٔمۍ حظ دیُت مےٚ تِتھ کٲٹھۍ دَکہٕ، کیٛاہ حظ وَنو بہٕ تۄہہِ؟ تٔمۍ نہ حظ چھُنہٕ زانٛہہ کوٚرمُت یِتھ کٲٹھۍ۔ تٔمۍ حظ دیُت مےٚ دَکہٕ، دوٚپُن، "روز سایڈَس، میٛانہِ وَتہِ منٛز ٲسۍ زِ نہٕ یِوان کِہیٖنۍ۔" دوٚپُن، "بہٕ آوُس ییٖتیٛاہ ٹایم بعد آز گَرٕ تہٕ ژٕ چھَکھ میٛانہِ وَتہِ منٛز یِوان۔" دوٚپُن، "ییٚلہِ مےٚ زانٛہہ یِکھ برونٛٹھ کُن تہٕ بہٕ ژھٕنَتھ مٲرِتھ۔" بہٕ نہ حظ وَنہٕ حظ، بہٕ کیٛاہ وَنہٕ حظ، مےٚ نہ حظ ہیوٚکُس کینٛہہ ؤنۍتھٕے۔ تٔمِس حظ أچھَن پھۄکھ کھوٚتمُت، تٔمِس حظ أچھ وۄجہِ گٔمژٕ۔ مےٚ حظ باسان، تٔمِس چھِ خبر کیٛاہ دٔلیٖل۔ بوٗزتھا؟ یہِ کَرِ نا، اَدٕ کیٛاہ کَرِ؟ تٔمِس کَتہِ آسہِ وٕنکٮ۪س أتھۍ یِوان کہِ بہٕ کٔمِس سۭتۍ چھُس کَتھ کَران؟ ییٚلہِ نہٕ ہوشی اوسُس، ییٚلہِ نَشَس منٛز اوس آسان، اَدٕ کیٛاہ کَرِ؟ تٔمِس نہ حظ چھُنہٕ أتھۍ یِوان کِہیٖنۍ۔ ییٚلہِ اِنسانَس نَشہٕ چھُنہ کاڑٮ۪ن کھَسان، تٔمِس حظ چھُ غاشی گژھان، نہ چھُ تٔمِس مول یِوان أتھۍ تہٕ نہ موج۔ تٔمِس نہ حظ چھُنہٕ کانٛہہ یِوان پرٛزناونَے۔ تٔمِس کَتہِ یِیِو تُہۍ پرٛزناوُن؟ کیٛاہ چھِو تُہۍ وَنان؟ تٔمۍ حظ آسہِ نشہٕ کوٚرمُت، سُہ حظ آسہِ آمُت اِنجَکشَن کٔرِتھ۔ تٔمِس کَتہِ آسہِ پَے بہٕ کیٛاہ چھُس کَران، آسہِ آمُت چرسہٕ دام چٮ۪تھ۔ بہٕ کھسہٕ ییٚکیٛاہ ہیوٚر، آز ترٛاوَن نہٕ بہٕ سُہ کِہیٖنۍ، آز ژھٕنَن بہٕ سُہ مٲرِتھ۔ آز پھُٹروو تٔمۍ مٲلۍ سُنٛد دِل، آز کوٚر مےٚ تٔمۍ دِلَس سوٗر، آز ژھٕنَن بہٕ سُہ پنٛنیو اَتھو مٲرِتھ، تاکہِ بیٛاکھ کانٛہہ کَرِ نہٕ کَتھ کِہیٖنۍ تہِ، دَپہِ اِسحاق صٲبُن نیٚچوٗ درٛاو یوٗتاہ خراب۔ اَڑٕ ژَٹیا، کھول دروازٕ، اَڑٕ ژَٹیا۔ آز کھول دروازٕ، آز ژھٕنَتھ ژٕ بہٕ مٲرِتھ پنٛنیو یِمو اَتھو، یِمو مےٚ پولمُت چھُکھ نا۔ محنت مزدوٗرۍ کٔرِتھ یِمو اَتھو مےٚ پولُکھ، آز ژھٕنَتھ بہٕ ژٕ تِموٕے اَتھو مٲرِتھ۔ گٲلِتھ ژھٕنَتھ بہٕ ژٕ یِموٕے اَتھو۔ ژٕ کھول اَڑٕ ژَٹیا دروازٕ، بوٗزتھا؟ کھول دروازٕ جلدی۔ دم کیٛازِ گوٚوُے أنٛدرٕ کَنہِ کمرَس منٛز؟ کھول دروازٕ، مےٚ مہٕ کھال شرارت کِہیٖنۍ۔ جلدی کھول دروازٕ۔ دوٚپمو حظ، مہ حظ ؤنۍوُس وۄنۍ وٕنۍکٮ۪س کِہیٖنۍ۔ یہِ حظ آسہِ بِچور وٕنۍکٮ۪س شۄنٛگمُت۔ یہِ حظ آسہِ شۄنٛگمُت، یہِ حظ آو 2 ہفتہٕ بعد اورٕ۔ مہ حظ ؤنۍوُس کِہیٖنۍ۔ نَتہٕ حظ آسہِ ہا أمۍ آلو دیُتمُت۔ مہ ؤنۍوُس کِہیٖنۍ۔ وَلہٕ صُبحن حظ کٔرِو کَتھ۔ نہ حظ، کیٛاہ چھِو تُہۍ وَنان؟ ییٖتِس ٹایمَس پٮ۪ٹھ ووت مےٚ أمِس دروازٕ کھٹکھٹاوان، یہِ نہ حظ چھُنہٕ آلوٕے دِوان۔ خبر أمِس منٛز ٲسۍ کینٛہہ دٔلیٖل گٔمٕژ، أمِس منٛز آسہِ تاونَس آسٮ۪ن اِنجَکشَن زیادٕ ویادٕ کوٚرمُت۔ مےٚ باسان، أمِس آسہِ کینٛہہ پرٛابلِم گٔمٕژ۔ بہٕ حظ کھولہٕ دروازٕ، بہٕ وٕچھِ کیٛاہ دٔلیٖل چھَس گٔمٕژ۔ اچھا، بروسہٕ چھا آز؟ وٕچھ، دَپیومَے نا، دَپیومَے نا، وٕچھ کیٛاہ چھُ أمۍ ژھُنمُت کٔرِتھ۔ مےٚ حظ اوس گۄڈَے وَنان دِل، آز حظ گژھِ کینٛہہ نَتہٕ کینٛہہ۔ وٕچھ کیٛاہ چھُ أمِس کوٚرمُت، أمۍ حظ چھُ اِنجَکشَن کوٚرمُت، یہِ حظ چھُنہٕ أمۍ حٮ۪سَس منٛزٕے۔ أمِس حظ چھُ پوٚژھ کھوٚتمُت ٲسہٕ کِنۍ۔ ہے میٛانہِ خۄداے، تسلیٖم صٲبا، یہِ کیٛاہ کوٚرُتھ؟ لٔج سیا بَلاے، لٔج یا پَنٕنۍ موج رَتہِ چیٚپۍ۔ تسلیٖم صٲبا۔